there. Subscribe to my channel. And also press this bell icon. پتہٕ چھِ اَسہِ یِوان وَننہٕ، یِم ہسا گٔے ضعیف حدیث۔ صحیح چھا کِنہٕ غلط؟ ییٚلہِ اختیارِ رسوٗلس پٮ۪ٹھ کتھ چھِ وۄتھان، ییٚلہِ أسۍ حدیث وَنو، اتھ ہسا چھَنہٕ دلیٖلٕے۔ یتھ ما دلیٖل ژھانٛڈنٕچ ضروٗرت؟ یہِ چھُ قرآنِ مجیٖد۔ بلکہِ بہٕ چھُس تفہیٖم القرآن سید اعلیٰ مودودی صٲبُن تفسیٖر تۄہہِ وَنان۔ توجہ چھا مےٚ کُن؟ توجہ۔ اتھ مبارک آیس پٮ۪ٹھ چھُ اختیارِ رسوٗلس پٮ۪ٹھ حضرت کعب رضی اللہ تعالیٰ عنہ فرماوان، دوٚپُن رسول اکرم صلی اللہ علیہ وسلم فرموو، دوٚپُن یُتھُے وۄنۍ آسمان پیٚیہِ زٔمیٖنس پٮ۪ٹھ، شاباش، کیٛاہ سا پیٚیہِ؟ زٔمیٖنس پٮ۪ٹھ۔ توجہ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن یوٚتام وۄنۍ محشر میدان برپا گژھِ، دوٚپُن اللہ تعالیٰ اَنہِ أکِس 2.5 وُہرِس بچس۔ کٔژِس؟ 2.5 وُہرِس۔ دوٚپُن ییٚلہِ یہِ 2.5 وُہُر بچہٕ اَننہٕ یِیہِ، دوٚپُن أمِس بچس پٮ۪ٹھ یِن ترٛاونہٕ سۄرپھ تہٕ بیٚیہِ یِن ترٛاونہٕ زٕ ہوٗنۍ۔ کٔژ؟ زٕ سۄرپھ، زٕ ہوٗنۍ۔ پایہِ بڑِ پان ووٚنمَے، مےٚ وَنکھ نہ اَتھ کیٛاہ کَرُن؟ دوٚپُن یِم ہوٗنۍ ژُوَن پانہٕ ؤنۍ، دَپان بٕے کھٮ۪مَن یہِ بَچہٕ، دۄہَن بٕے کھٮ۪مَن یہِ بَچہٕ۔ اتا ٹاٹھہِ نبی زُو ووٚنمَے، چٲنِس اَتھ شانَس تہٕ رویَس، مےٚ وَنکھ نہ سۄرپھَن کیٛاہ کَرُن؟ دوٚپُن سۄرپھ ژُوَن پانہٕ ؤنۍ، دَپان بٕے کھٮ۪مَن، دۄہَن بٕے کھٮ۪مَن۔ توجہ چھا؟ اہن حظ۔ حدیث چھُس نہٕ وَنان، یہِ چھُ قرآنِ مجیٖد وَنان۔ توجہ۔ اتا ٹاٹھہِ نبی زُو ووٚنمَے، پتہٕ کیٛاہ گژھِ؟ دوٚپُن یہِ بچہٕ وُچھِ أمِس ماجہِ، دَپٮ۪س موج، بہٕ چھُسَے نا سُے اولاد یُس چانٮ۪ن پِستانن دۄد اوس چٮ۪وان۔ اے موج، از چھِ یِم ہوٗنۍ وَنان، أسۍ کھٮ۪مون یہِ بچہٕ۔ موجی، ژےٚ چھُے نا میون نار یِوان؟ توجہ چھا؟ اے میانہِ مالہِ وَلا، مےٚ چھِ یَتھ ہوٗنۍ یِوان کھیٚنہِ۔ کٲنٛسہِ چھا لۄکُٹ بچہٕ گرس منٛز؟ اہن حظ، سارنٕے۔ خیال کٔرِو۔ اَمہِ آیہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، یہِ محشر مٲدان کیٛاہ آسہِ، اَمہِ آیہِ چھُ تران فِکرِ۔ یہِ کیُتھ دٔدوَنُک دۄہ آسہِ، یہِ کیٛاہ مُصیٖبتُک دۄہ آسہِ، اِنسانن آسہِ نہٕ سوٗنٛچمُت تہِ نہٕ۔ آے پایہِ بَنہِ پَتہٕ کیٛاہ گژھِ؟ دوٚپُن، ییٚلہِ بہٕ یہِ بَچہٕ أمِس مٲلِس ماجہِ آلو آلو کَرِ، مگر یہِ موج نہٕ أمِس بَچَس واپَس وَنہِ کانٛہہ جوابا۔ یَپٲرۍ چھُ یہِ 2.5 وُہُر بَچہٕ، ٹاٹھہِ نبیو پَتہٕ کیٛاہ گژھِ؟ دوٚپُن، یہِ بَچہٕ لارِ کھۄژِ کھۄژِ أمِس ماجہِ کُن، شاید یہِ موج رَٹٮ۪م کھۄنہِ تہٕ مےٚ بَچاوِ یِمَن ہونٮ۪ن نِش۔ توجہ چھا؟ اتا ٹاٹھہِ نبی پتہٕ کیٛاہ گژھِ؟ دوٚپُن، ییٚلہِ وۄنۍ یہِ بچہٕ ماجہِ کھۄرن تل واتہِ، دوٚپُن، یہِ موج أمِس کانٛہہ جوابا واپس دِیہِ۔ دوٚپُن، ہوٗن یِیہِ، یہِ لاگہِ اکھ زنٛگ کِنۍ ہُہ دِیہِ کرٛیکھ، واے موجی، مےٚ چھُ لگان، تَلے مےٚ بچاوکھ نا ییٚمِس ہوٗنِس نِش۔ کُس وَنہِ؟ بچہٕ۔ توجہ چھا مےٚ کُن؟ سٲری چھِ اولاد، سٲری چھِ گوٚبرٕ وٲلۍ۔ مگر پنٕنۍ قبر مہ بنٲیِو بیٚکہِ سٕنٛدِ خٲطرٕ تیُتھ مُصیٖبت، یُتھ پگاہ یِہوٚے بچہٕ اَسہِ کیٛاہ بنہِ؟ انما اموالکم و اولادکم فتنہ۔ یہِ گژھِ نہٕ مال تہٕ اولاد فتنہٕ بنُن۔ توجہ۔ یور ٹاٹھہِ نبیو کیٛاہ یہِ موج وَنہِ نا خۄدایَس، پروردگارا، أمِس بچہٕ سُنٛد گۄناہ کیٛاہ؟ اے خۄدایا، أمۍ بچن کیٛاہ کوٚر؟ نبی کائنات فرماوان واپس، قرآن مجید کران بیان، یوم یفر المرء من اخیہ۔ اَمہِ دۄہ ژَلہِ بوے بٲیِس۔ کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ یُتھ آسہِ مُصیٖبتُک دۄہ۔ و امہ و ابیہ، بیٚیہِ ژَلہِ مٲلِس نِش، نیٚچوٗ ہا ژَلہِ ماجہِ نِش۔ و صاحبتہ و بنیہ، خاندار ژَلہِ خاندارنہِ نِش۔ توجہ چھا؟ تۄہہِ چھا کتھ تران فکرِ؟ کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ ییٚلہِ مُصیٖبتُک دۄہ آسہِ۔ اتا ٹاٹھہِ نبیو اَسہِ وَنکھ نا، کیٛاہ یہِ موج کرِ نا کانٛہہ سوالا خۄدایَس، پروردگارا، یہِ وٕنۍ ماجہِ زایووُے یوت، خۄدایا، أمِس کیٛازِ یُتھ ظُلُم تہٕ یوٗتاہ سزا؟ أمِس چھِ یِم ہوٗنۍ کھیٚنہِ یِوان، أمِس چھِ یِم سۄرپھ کھیٚنہِ یِوان۔ پروردگارا، أمِس کیٛاہ گۄناہ؟ بروقت چھَنا کَتھ؟ اے علمدارا، زوٗن میا چٲنِس شانس، دوٚپُن پہانو، کیٛاہ کرکھ روزِ محشرس، ییٚتہِ ہا منتہٕ خاص آسہِ تلہٕ ماس۔ کیٛازِ مول نا پلہٕ زینہٕ گوٚبرس، تٔمۍ ہا گٹہٕ کار۔ صبر نا روزِ صٲبرس، تِم تہِ کھٮ۪ن ترٛاس۔ اَمہِ آیُک آسہِ تہٕ وَنُکھ دۄہ میٛانیو عزیٖزو۔ و فرماوان رسول کریم صلی اللہ علیہ وسلم، سورہ عبس و تولیٰ منٛز، دوٚپُن، لِکُلِّ امْرِئٍ مِّنْہُمْ شَأْنٌ یُغْنِیہِ۔ یہِ کیٛاہ کرِ أمِس بچس؟ اَمہِ دۄہ آسہِ پنٕنۍ عیٖز فِکر اِنسانس، عیٖز فِکر آسٮ۪س۔ دوٚپُن، أمِس یی نہٕ یہِ بچہٕ بوزنہٕ۔ یہِ آسہِ بیگانہٕ گوٚمُت، أمِس آسہِ نہٕ دُنیا منٛز کانٛہہ اَتھے یِوان، أمِس آسہِ نہٕ دُنیاہَس منٛز کانٛہہ بوزنَے یِوان۔ یہِ آسہِ بس پننِس مُصیٖبتس سۭتۍ، یہِ آسہِ پانہٕ دپان، مےٚ کپٲرۍ بنہِ بچنُک سہارٕ؟ توجہ چھا؟ وجوہ یومئذ مسفرہ، کۭتیاہ روے آسن تِم یِم پرٛزلان آسن۔ ضاحکۃ مستبشرہ، کۭتیاہ روے آسن تِم یِمن ایمان افروزٕچ چمک تہٕ دمک آسہِ۔ وجوہ یومئذ علیہا غبرہ، پروردگار بچٲوِن اَسہِ سارنٕے، کۭتیاہ روے آسن تِم یِم روے سیاہ آسن۔ ترہقها قترہ، یِمن لچھِ تہٕ پانس آسہِ کُنُے گوٚمُت۔ اولئک هم الکفرۃ الفجرہ، تِمے آسن گۄناہ گار، فٲجر تہٕ کٲفر، یِم اتھ عذابس منٛز مبتلا آسن۔ توجہ۔ اے ٹاٹھہِ نبی زُو ووٚنمَے، مےٚ ووٚنُکھ نا یہِ أمۍ پروردگارن بنوو، کیٛاہ یہِ کرِ نا سوال؟ اے میانہِ خدایا، مےٚ ووٚنُکھ نا مےٚ کُس گۄناہ؟ آ مولانا روٗم أمہِ کتھِ ہُنٛد جواب دِوان، دوٚپُن، کعبہٕ بوٚنُے یادِ خلیلِ آزرس۔ کُس ونان؟ مولانا روٗم۔ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، ییٚمۍ شمس تبریزن أمۍ تُج أمۍ سٕنٛزِ کِتابس لٲیِن دٔریاوس۔ یہِ ووٚتھُس واپس، دوٚپنس، ہے شمس تبریز، یہِ کیٛاہ کوٚرتھم منصوٗرس؟ دوٚپنس، یہِ کیٛاہ کوٚرتھم؟ یہِ ٲسٕم عمرِ ہٕنٛز کمٲے۔ یہِ ووٚتھُس واپس، دوٚپنس، یہِ کیٛاہ اوس؟ دوٚپنس، این کالا چمے دانی، یہِ ٲس مےٚ کمٲے۔ یورٕ وٕچھُن فقیٖرِ خۄدا کیٛاہ اوس گاٹُل، کیٛاہ وَنان زٲوۍ یار۔ دوٚپُن دٔریاوَس، او دٔریاوا، اَتہِ چھے میٛٲنۍ کِتاب، یہِ مےٚ ہیوٚت مولانا روٗمَن وَدُن، أمِس دِ کِتاب واپس۔ کَس ووٚنُن؟ دٔریاوَس۔ دٔریاوَس۔ دٔریاوَن ییٚلہِ کِتاب دِژ واپس، مولانا روٗمَن دوٚپنَس، یہِ کیٛاہ؟ دوٚپنَس، این حالا چمے دانی، ییٚتہِ چھُ پرٛیزنٹ، ییٚتہِ چھُنہٕ پاسٹ آسان۔ یہِ چھُ گاٹٕلۍ وَنان۔ ییٚلہِ پَتہٕ مولانا روٗمَس کَتھ فِکرِ تٔر، پَتہٕ چھٔچ أمۍ پانَے سُہ کِتاب دٔریاوِ دَگَس۔ پَتہٕ رٔٹٕن نہٕ تَمہِ منٛز گاٹلیو کَتھا کٔڑمٕژ۔ دوٚپُن، کعبہٕ بوٚنُے یادِ خلیلِ آزرس، دل گُذر گاہِ جلیلِ اکبرس۔ کعبہٕ بناوٕنۍ چھا بٔڑ کتھا؟ مگر رۄبٕے زانان ییٚلہِ أمِس یہِ پنُن بندٕ چھُ پٮ۪وان بناوُن۔ وۄنۍ ما کرِ رۄب ظُلُم؟ کِنہٕ کرِ؟ 2.5 ؤہرِس بچس یہِ ما بوٚڑ؟ اے ٹاٹھہِ نبی زُو ووٚنمَیا، مےٚ ووٚنُکھ نا یہِ کیٛاہ وَنہِ؟ دوٚپُن، وۄنۍ ہا کرِ بچے سوال خۄدایس، خۄدایو، مےٚ کیٛاہ گۄناہ؟ پروردگارا، مےٚ